بسم اللہ الرحمن الرحیم السلام علیکم پیارے بچوں اللہ تعالیٰ سن چکے لاکھ لاکھ شکر یہ میں توفیق دیوت بیجیت کلاس مزین اکاز تو یہ برونک ہے کات کارنک تو ایسا ہے نیچ پتا روات یوز ایسی تو ایسی کتاب ہم دیئے اندیم چپٹر پرنو یا ناو چھو نصر شعری نصر شعری تۄہہِ چھِ یہِ تہِ پَتہ کہِ لوٚگوٕ تۄہہِ پَتہ کُنہِ حَدَس تانۍ کہِ نثر کَتھ وَنو أسۍ تہٕ شٲعری کیٛاہ گٔے یا نثرَس منٛز کٕم کٕم صِنفہٕ چھِ آسان تہٕ شٲعری منٛز کٕم کٕم صِنفہٕ چھِ آسان تہٕ نثرٕچ کٲم کیٛاہ چھِ تہٕ شٲعری ہٕنٛز کٲم کیٛاہ چھِ اَتھ منٛز پوٚر اَسہِ راتھ یہِ تہِ کہِ نثرٕکۍ تہٕ شٲعری ہِنٛدۍ مقٲصِد کیٛاہ چھِ آسان پَرناونٕکۍ مقٲصِد کیٛاہ چھِ آسان اَتھ منٛز کٕم کٕم چیٖز چھِ آسان یِم پَرناوٕنۍ ضروٗری چھِ تہٕ یِم سانہِ خٲطرٕ بَچَن تانۍ واتناوٕنۍ لٲزمی چھِ تۄہہِ سارنٕے چھِ پَتہ أزیُک یُس یہِ ٹاپِک چھُ تہٕ یہِ ٹاپِک چھُ اَتھ کِتابہِ منٛز اَمہِ ٹاپِکُک لیکھَن وول چھُ اَسہِ اَکھ پرٛوفیسَر صٲب اَکھ تَس پرٛوفیسَرَس چھُ ناو ڈاکٹر شفیع شوق تۄہہِ گژھِ پَتہ آسٕنۍ تِکیٛازِ تۄہہِ چھُ کوسچَن یِوان پَگاہ یہِ لیسَن کٔمۍ چھُ لیوٗکھمُت یا اَتھ لیسنَس لیکھَن وول کُس اوس یہِ یا یِم ییٚمہِ ساتہٕ اَتھ تۄہہِ چھُ آسان سٔروِس کَرُن یہِ لیسَن کٔمۍ سبقہٕ منٛز آو کَڑنہٕ یِم سطرٕ کٔمۍ سبقہٕ منٛز آیہِ کَڑنہٕ یَتھ تۄہہِ پَنٕنۍ پٲٹھۍ چھُ آسان اُردوَس منٛز چھِ تَتھ سٔروِس وَنان تہٕ ییٚتہِ چھِ أسۍ وَنان اَتھ کہِ اَتھ کٔرِو سُہ تُہۍ وضاحت تہٕ اَمہِ لِحاظ چھُس بہٕ یَژھان وَنُن کہِ یُس یہِ مضموٗن چھُ مضموٗن لیکھنہٕ وول چھُ أمۍ سُنٛد تہِ گژھِ تۄہہِ اَکھ تعارُف آسُن یہِ اوس تہٕ اوس کُس یہِ چھُ تہٕ چھُکُس تِکیٛازِ تۄہہِ سارنٕے چھِ پَتہ اَتھ کِتابہِ منٛز چھِ آسان مُختلِف مضامیٖن یِم چھِ آسان مختلف شخصیت چھُ آسان یِم ادبی شخصیت تِمو چھُ آسان یہِ لیوٗکھمُت تہٕ بہٕ وَنہٕ تۄہہِ وٕنۍکٮ۪س یُس یہِ أزیُک ٹاپِک چھُ یہِ ٹاپِک چھُ لیوٗکھمُت پرٛوفیسَر ڈاکٹر شفیع شوق صٲبَن تہٕ ڈاکٹر شفیع شوق صٲبَس متعلق کَرناو بہٕ تۄہہِ اَکھ تعارُف اَکھ تِکیٛازِ اِمتِحانَس منٛز ما یی پَگاہ تۄہہِ پِرٛژھنہٕ کہِ شوق صٲب کُس اوس تہٕ أمۍ سٕنٛدۍ کیٛاہ چھِ اَتھ ادبٕچ ادبَس منٛز کیٛاہ کَنٹرٛبیوٗٹ چھُ یِمو کوٚرمُت أمۍ سٕنٛدۍ کیٛاہ کَمالات چھُ تہٕ یہِ کُس اوس کَتہِ اوس چھُ کَتہِ کوٚرُن کیٛاہ أمۍ سُنٛد کار کیٛاہ اوس تہٕ ڈاکٹر صٲبَس متعلق وَنہٕ بہٕ تۄہہِ اَکٕے کَتھ ڈاکٹر صٲب یُس چھُ یہِ چھُ زامُت سانہِ وادی منٛز چھُ اِسلام آباد سایڈَس منٛز اَکھ ضِلعہ اَکھ یُس حال حالٕے ضِلعہٕ بَنیو یَتھ وَنان چھِ أسۍ ضِلعے کۄلگوم اَتہِ چھُ اَکھ گام اَکھ اَتھ چھُ ناو کاپرَن گامَس منٛز چھُ یُس زامُت کُنوُہ شیٚتھ پنٛژاہَس منٛز مےٚ گژھِ یاد تھاوُن تہٕ یہِ اوس اَکھ ساینَس سٹوٗڈَنٛٹ اَکھ أمۍ چھُ پوٚرمُت میٹرِک پٮ۪ٹھ أمۍ چھُ بی ایس سی کوٚرمُت تہٕ بی ایس سی کَرنہٕ پَتہٕ یِمَن اوس لِٹریچرَس سۭتۍ اَدبَس سۭتۍ دۄیہِ کھۄے سٹاٹ پٮ۪ٹھَے تہٕ یِمو چھُ پَتہٕ پنٛنہِ خٲطرٕ ایم اے یَس منٛز کوٚرمُت چوٗز ایم اے اِنٛگلِش یِمو چھُ لِٹریچَر تہِ اَکھ سَبجَکٹ اوسمُت پَتہٕ تھوٚومُت تہٕ یِمو چھُ پَتہٕ ایم اے اِنٛگلِش کوٚرمُت ایم اے اِنٛگلِش کَرنہٕ پَتہٕ چھُ یِہُنٛد بیٛاکھ چیٖز اَکھ کہِ یِمو چھُ پی ایچ ڈی تہِ کوٚرمُت مگر سُہ تہِ چھُ انٛگریٖزیَس منٛز کوٚرمُت تہٕ یِم چھِ انٛگریٖزِکۍ پی ایچ ڈی تہٕ پَتہٕ گٔیو بحثیت اَکھ اُستاد کَشمیٖر یوٗنیورسٹی منٛزٕے اٮ۪پویِنٛٹ تہٕ یِمو چھُ یہِ اَتہِ بحثیت اُستاد انٛگریٖزی ڈِپاٹمٮ۪نٛٹَس منٛز ٲسۍ یِم پَرناوان انٛگریٖزی مگر وٕچھُن چھُ یہِ کہِ انٛگریٖزی اُستاد آسنہٕ باوجوٗد کہِ کَشمیٖری زبٲنۍ سۭتۍ کوٚرُس یِمَن زَبردَس سخت محبت تہٕ پیار تہٕ لول یِمو چھِ سٹاٹ پٮ۪ٹھَے کٲشرِس کالَس منٛز تہٕ کٔشیٖر تہٕ اَتھ کٲشرِ زبٲنی سۭتۍ دۄیہِ کھۄیہِ آسنہٕ موٗجوٗب ٲس یِمَن زَبردَست دِلچَسپی اَتھ کٲشرِس لِٹریچرَس سۭتۍ کَشمیٖر یوٗنیورسٹی منٛز چھِ یِمو کٔرمٕژ مطلب بیٚیہِ تہِ کینٛژَن عہدَن پٮ۪ٹھ کٲم یِم چھِ روٗدۍمٕتۍ اُستاد آسنہٕ علاوٕ یِم چھِ روٗدۍمٕتۍ ڈیٖن فیکَلٹی آف آرٹٕس تہِ تہٕ شوق صٲب یُس چھُ یہِ اوس اَکھ کامیاب اُستاد اَکھ اُستاد آسنہٕ علاوٕ کیٛاہ کٲم چھِ أمۍ کٔرمٕژ أمۍ سانہِ زبٲنۍ خٲطرٕ کٲشرِ لِٹریچَر خٲطرٕ تہٕ لیکھان چھُ أمِس متعلق چھُ کٲشُر ہَسا چھُ أمۍ یُس خاص اہم کٲم کٔرمٕژ چھِ کٔشیٖرِ زبٲنۍ خٲطرٕ یُس کٲشرِ ادبُک تواریٖخ چھُ آمُت لیکھنہٕ کٲشرِ ادبُک تواریٖخ چھُ لیوٗکھمُت محترم أمی سٲنۍ اُستادَن پرٛوفیسَر شوق صٲب کٲشرِ ادبُک تواریٖخ تَتھ منٛز چھُ قلم بنٛد کوٚرمُت مطلب یہِ کَشمیٖری مطلب کَر پٮ۪ٹھ گوٚو تُرٛوُہمہِ صٔدی منٛز مطلب ییٚتہِ اوس اَکھ تَمہِ ساتہٕ
nil mod pran chi jay din jay per chu start kor mod lal de din per sha plan mod per sheri khuda gas ke pet go na sarkar aav dekh drama karav dekh afsar karav dekh te hi mukhtalif simpliyat ko istas mod aay ki to te kuch no bazit ko la zaman ko na kuch yo kitab dishmas chi yat na aav chu kosh na bi tawaj to sushan ke mod dishmas to yom chu angrezi department pat aay kashmiri department tas mod chi kashmiri department ki sarbar hatu ati eu sunt profesor de parnava te rui to akhri aya mans eu sunt ati pat head of the department of kashmir is to yemano chu jat pani ke amo chat sir utu yot gasha pish tawari khri os desh mus ki belki um os nasr likhna alaw chu yemano ya contribution ak amo chi ki kitab lich mus yem bad mashhoor yem kashmir literature mus ma parna to mus ak aham kitab yaad aasman mus بیاکھ کتاب چھ ولش مت تہ پوری تہ چھ ناو شاعری زبان تہ ادب زبان تہ ادب چھ اہم اہم کتاب تہ تہ پوری چھ زبان تہ ادب تہ بیچ چھ بیاکھ کتاب تنقید تنقید تہ چھ مولی تہ مطلب اوس تنقید نگاہ تہ تہ پوری چھ بیاکھ کتاب اکھ ولش مت ات کشت لٹریچر مت فرش پیٹھ ارشس تہ ہم چھ صحیح سی مضمون پیٹھ یہ کتاب ات مت چھ صحیح سی اما لو مسلط بار تعالی نے بیاکھ سبے ہتا دی مس نا گاتے اموش بوکیو یہ کیسا لکھا کرن ویس تینس پٹھو چھ مطلب تات پٹھو چھ تبصر لکھا تات پٹھو چھ مطلب نا گات تات چھ تنقید تی کرن تو مس نا گاتے بوکیو اسی خدا تعالی بیاکھ کار کی اپیو سے بنو اس اموش ترجمہ کار دی امو چھ ترجمہ تی کرو کیسن کتاب انگریزی پٹھ یا بوکیو جائے پٹھ چھ امو من تے امو چھ کوئی سس کو پھرش دی کوشش کرو تمس سایری علاوہ چھ بیاکھ چیز اکھ تہ اہم کام کرمس کشر خاطر تمو چھ کشر گرامر تہ لکھ کشر گرامر چھ کم ترتیب دیتمت تکیازی کشرس منز اوس نہ خاص گرامرس منز ضرورت کشی تکیازی ییلہ أسۍ وچھان چھ کشرس پیٹھ یس کام تہ آز تانۍ گٔمٕژ چھ سہ چھ زیادٕ پہن کرمس انگریز بھائی ڈاکٹر ابراہیم گریرسن چھ زیادٕ پہن کام کرمس کشمیری زبان تہ ادبس متعلق تہ تمہ پتہ یس کشر گرامر ترتیب دیتمت چھ سہ چھ لکھمت امی شوق سان تہ یمن چھ کشرس پیٹھ سٹھا دسترس اوسمت تہ امن چھ سانہ ملکک اکھ اہم ادبی ایوارڈ یتھ أسۍ ونان چھ ساہتیہ اکیڈمی ایوارڈ سہ چھ یمن میلمت تہ امہ علاوہ تہ چھ یمن بیٚیہِ تہِ کینٛہہ لۄکٕٹۍ مۄکٕٹۍ اعزازات اوس ییٚتہِ آمٕتۍ وقتاً فوقتاً نوازنہٕ تہٕ یِم ٲسۍ بحثیت اکھ اُستاد چھِ یِم بَڑٕ ہسمُک تہٕ بَڑٕ ہسمُک انسان اکھ اُستاد اکھ تم ٲسۍ بچن سۭتۍ تہِ بڑٕ جان سلوٗک کران بڑٕ اصل استاد تہٕ مگر وُنہِ چھِ حالے حیات وُنکیٚس تہِ چھِ یِم ادبس سۭتۍ یِمن لٲے کھوے یِم تہِ وُنکیٚس ادبی محفل چھِ گژھان یا ادبٕکۍ لحاظہٕ کُنہِ جایہِ کانٛہہ پروگرام چھُ آسان تتھ منٛز چھُ آسان شوق صٲب بالکل یِمن چھِ کٲشرِ زبٲنۍ ہٕنٛز زبردست کل تہٕ یِم ٲسۍ یژھان یہِ کشمیٖری زبان یہِ گژھِ پھلٕنۍ تہٕ پھوٗلٕنۍ یہِ گٔژھ کالجن منٛز یہِ گٔژھ یونیورسٹی منٛز یا یہِ گٔژھ باقٕے سانہِ مُلکہٕ نٮ۪بر تہِ گٔژھ یہِ پرناونہٕ یِنۍ چھِ وٕنکیٚس تہِ زبردست کوٗشِش کران لۄکچار پٮ۪ٹھٕے چھِ یِمن اوسمُت اتھ زبٲنۍ سۭتۍ زبردست لگاو تہٕ انشاء اللہ کوٚر مےٚ اکھ تعارُف اکھ شوق صٲب کُس اوس تِکیازِ تُہۍ چھِو امتحانس منٛز اکھ سوال یِوان پگاہ تہٕ تتہِ چھِ یِوان کُنہِ ساتہٕ پرٛژھنہٕ وٕنہِ سُہ کانٛہہ کِتاب چھِ تنقیٖد یہِ کٔمۍ چھِ لیچھمٕژ یا یِتھٕے پٲٹھۍ چھِ فرشہِ پٮ۪ٹھ عرشس تانۍ یہِ کٔمۍ یِم لیکھن وول کُس اوس اگر تۄہہِ یہِ پتہ آسہِ تہِ کینٛہہ تیٚلہِ ہیٚکِو نہٕ تُہۍ پگاہ یِمن سوالس جواب دِتھ کینٛہہ یا کُنہِ ساتہٕ چھُ یہِ کہِ کٲنٛسہِ ادیٖبس پٮ۪ٹھ کٲنٛسہِ شٲعرس پٮ۪ٹھ لیکھِو سُہ تُہۍ اکھ نوٹ مےٚ لیکھنو نہٕ زیادٕ نوٹ کینٛہہ مےٚ کوٚر کینٛژھا چھُٹی پہن تُہنٛدِ خٲطرٕ کینٛہہ زان ہیٚچھ کم زیادٕ ڈاکٹر صٲب کتہِ اوس یہِ کتہِ زاو تہٕ یہِ کتہِ اوس پرناوان أمۍ سٕنٛز کیاہ کنٹرٛبیوٗشن چھِ تہٕ مےٚ زیادٕ پہن چھُنہٕ أمِس ٹایم تہِ کینٛہہ مےٚ چھُ پوٗرٕ اُمید یِم مےٚ پویِنٛٹ تۄہہِ سۭتۍ ڈِسکس کٔرۍ یِمے پویِنٛٹ کٔرِو تُہۍ پنٕنہِ کاپی پٮ۪ٹھ نوٹ تہٕ انشاء اللہ امتحانس منٛز گژھِ تۄہہِ امہِ سۭتۍ تھوڑا مدد تہٕ بیٚیہِ گژھِ پانہٕ تہِ کِتاب وٕچھِنۍ پانہٕ تہِ گژھِ پرُن تہٕ بیٚیہِ تہِ اگر کُنہِ ساتہٕ موقعہٕ پگاہ مِل تہٕ پگاہ چھُ اَسہِ بیٛاکھ ٹاپِک اکھ پَرُن تَتھ ناو چھُ اِنفارمیشن ٹیکنالجی انشاء اللہ پگاہ اگر کلاسس منٛز آے تہٕ خۄدایَن دِیِو توفیٖق اِنفارمیشن ٹیکنالجی چھو تۄہہِ پتہٕ ہے کیاہ چھُ یہِ پرناوُن چھُ